تہٕ تعریٖف کرٕنۍ۔ سۄ چھِ پتہ تِمنٕے آسان، یِم یِم مدرسہٕ چلاوان چھِ آسان۔ نرِ زنٛگ تہٕ زنٛگہِ نٔر پٮ۪وان کرٕنۍ۔ گڑھن نہٕ تنخواہٕے آسان۔ وۄنۍ دپہو، ہے، تروٕے نہٕ یہِ کٲم، ہے، چیٚٹۍ کیٛاہ؟ اِوٕن کہِ مےٚ چھِ أڑۍ تِم پننٮ۪ن مدرسن پٮ۪ٹھ تہِ تِم أڑۍ اُستاد، یِم مُفتی چھِ، یِم عالم چھِ، یِم فاضل چھِ، واللہ و رسولہ چھِ تِم آمٕتۍ تنگ، دپان، أسۍ حض کرو پنُن کانٛہہ بِزنس۔ کیٛازِ؟ اکھ عام انسان، مےٚ دِیِن پٔتۍ کِنۍ علماء کرام معٲفی، اکھ عٲلم مبلغ چھُ انان 10,000، 20,000، 30,000 تہِ ہٮ۪کان رٮ۪تس کور کٔرِتھ، مگر یُس یہِ پرناون وول چھُنہ، یہِ چھُ مۄختصر ہٮ۪کان 10,000 تام، زیادٕ کھۄتہٕ زیادٕ سُہ گوٚو کُنہِ جایہِ ییٚلہِ 12,000، 14,000 آسن ہیٚیہِ۔ یعنی بہٕ تہِ چھُس تبلیغ جمعہ کران، بہٕ چھُس پانہٕ 14,000 انان، ژور جمعہ یا پانٛژھ جمعہ یا۔ یُس مےٚ اُستاد چھُ پرناوان یِمن بچن، حافظ چھُ کرناوان، تٔمِس چھِ 11,500۔ بہٕ کرٕ پنُن پان کمپیئر وۄنۍ پننِس پرنسپلس سۭتۍ۔ وۄنۍ چھُسا بہٕ تٔمِس برونٛہہ کِنہٕ سُہ چھُ مےٚ؟ پروڈکٹ چھا تیار کران سُہ کِنہٕ بہٕ؟ بہٕ چھُسو تۄہہِ درس وٕنکیٚن دِوان، یہِ چھُ ٹایم بینگ، أڑِس گٲنٛٹس، 15 منٹن، 2 گٲنٛٹن۔ امہِ سۭتۍ ما گوٚو کانٛہہ پروڈکٹ کھڑا؟ پروڈکٹ چھُ شبیر صٲب أکہِ کھڑا کران۔ یِہوے نیرِ صُبحن، یِہوے بنہِ عٲلِم، یِہوے بنہِ حٲفظ، یِہوے بنہِ ملتُک بنہِ یِہوے، یُس زن ملتس ہدایت کرن وول، رُشد کرن وول آسہِ۔ مگر فی سبیل اللہ ؤنۍ تو مےٚ، وۄنۍ یِم تُہۍ چھِو، گۄڈٕ چھِ مےٚ پانس پتہ، بہٕ چھُسا پانہٕ زکوٰۃ دِوان، سۄ تہِ چھِنہ مےٚ پانس پتہ۔ اہن حض، مےٚ چھُنہ پرن وٲلِس تہِ یہِ پتہ، بہٕ چھُسا دِوان کِنہٕ نہ۔ لم تقولون ما لا تفعلون، کبر مقتا عند اللہ۔ مہ ؤنِو سۄ کتھ یۄس نہٕ پانہٕ ٲسِو عملاوان، یہِ چھُ خۄدایَس نِش سٮ۪ٹھاہ ناراضگی۔ دوٚیِم چیٖز، یُس یہِ آسان چھُنہ تھوڑا بہت پننِس سِکنس سۭتۍ وابستہٕ، یہِ چھُ تھوڑا گژھان مُضِر پہن۔ لہذا اگر میٲنۍ کتھ یہِ ٹیٹھ لگِوٕ، بہٕ کرٕ أتھۍ سۭتۍ کنکلوٗڈ۔ حضور صلی اللہ علیہ وسلمس آو حکم ربِ کائنات سٕنٛدِ طرفہٕ، خذ من اموالہم صدقۃ تطہرہم وتزکیہم بہا وصل علیہم ان صلواتک سکن لہم واللہ سمیع علیم۔ یا رسول اللہ، یِمن ہیٚیِو صدقہٕ، یعنی پبلکس، مسلمانن ہیٚیِو، یِمن ہیٚیِو صدقہٕ۔ کیٛازِ ہیٚیِو صدقہٕ؟ امہِ موٗجوٗب تاکہِ یِم گژھن پاک، تاکہِ یِم گژھن پاک۔ اسہِ چھُ وۄنۍ قرآن شریف تُلُن، أڑۍ چھِ وۄنۍ یہِ تہِ دپان، نسا موبایلس پٮ۪ٹھٕے ووٚتھ نکھٕ۔ تۄہہِ توٚرا فِکرِ؟ لا یمسہ الا المطہرون۔ پاک گژھنہٕ بغٲر ہیٚکہِ نہٕ انسان قرآنس مس کٔرِتھ کینٛہہ۔ بہرحال، وۄنۍ چھُ اَسہِ پاک گژھُن۔ نٮ۪ماز چھِ پرٕنۍ، گۄڈٕ چھِ أسۍ وضوٗ بناوان۔ پاک گٔژھتھٕے چھِ أسۍ کانٛہہ خۄداے سٕنٛز عبادت کران۔ صدقہٕ، زکوٰۃ دیُن یِمن ادارہ جاتن، اگر تۄہہِ منٛز آسہِ یہِ خۄدایَن تۄہہِ چھُ دیُتمُت، وٕچھِو، لُکھٕے ییٚلہِ دِوان چھِ، تیٚلہِ چھِ یِم چیٖز چلان۔ أسۍ دَپو، یِم چھِنہٕ چلان، تُہۍ چھِو نہٕ دِوان، نہ، تُہۍ چھِو دِوان۔ مگر تھوڑا چھُ دِلس تھاوٕنۍ وۄنۍ کٔنۍ تہِ رژھا۔ کیازِ؟ الشیطان یعدکم الفقر ویأمرکم بالفحشاء۔ ییٚلہِ خرچاونُک وقت چھُنہ یِوان، سورہ بقرس منٛز رۄب دپان، دپان، یہِ چھُ یکدم ہارٹس پٮ۪ٹھ بیہوان شیطان۔ یہِ چھُ ہو غریٖبی، مہ خرچاو، مہ خرچاو۔ تہِ تریو تۄہہِ پانس تہِ فکرِ تہٕ مےٚ چھُ پانس تہِ پانے فکرِ تران احساس۔ نفس لوامہ چھُنہ پانس، واز خان چھُنہ پرٛٮ۪تھ کٲنٛسہِ پنُن پنُن سۭتۍ۔ واللہ یعدکم مغفرۃ و فضلا۔ رۄب فرمان، اگر ژٕ اَتٮ۪ن چھُے رُکاوان، مہ خرچاو، مہ دِ یتھ ادارے غوثیس، مہ دِ فلٲنی ادارس، مہ دِ فلٲنِس، مہ دِ، امہِ سۭتۍ یی غربت۔ ویأمرکم بالفحشاء، بیٚین چھُس دِوان حکم یِہوے شیطان، ژٕ خرچاو ییٚچھ کامٮ۪ن منٛز۔ ییٚچھ کٲم چھو یہِ تہِ، بہٕ وَنو سیوٚد، اگر بٲژ ژور چھِ، 20 کمرن کیٛاہ چھُکھ مکانس کران؟ یہِ چھُ وبال پننہِ خٲطرٕ۔ یہِ چھُ شیطانن، بیٚیہِ چھُ یہِ جِناتن خٲطرٕ جگہ گرِ بناوان۔ پتہٕ کیٛاہ سیٖرت چھُکھ آبہٕ حضور صلی اللہ علیہ وسلم سُنٛد، صحابن ہُنٛد، صحابیاتن ہُنٛد؟ تابعیٖنن ہٕنٛز، تبع تابعیٖنن، اولیاء کبارن۔ ییٚتہِ چھُ حسن منطقی رحمتہ اللہ اَسہِ ییٚتہِ۔ اگر أمۍ سٕنٛزٕے سیٖرت وٕنۍ گٔشراوو، ییٖژ زٔمیٖن یۄس وقف بورڈس انڈر چھِ، چھَنا؟ حسن منطقی رحمتہ اللہ سُنٛد مکان کَتہِ؟ کَتہِ حظ چھُ؟ کَتہِ چھُ؟ فرعون سٕنٛز چھِ وٕنکٮ۪ن تہِ مصرس منٛز نٔنۍ۔ 4000 ؤری گٔے۔ کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز؟ فرعون سٕنٛز۔ مگر 124,000 پیغمبر آیہِ، کٲنٛسہِ ہُنٛد مکان چھُنہٕ نوٚن۔ 1 لچھ کم و بیش 24,000 صحابہ آیہِ، کٲنٛسہِ ہُنٛد مکان چھُنہٕ۔ ژےٚ یی کشمیٖرس منٛز شاہ ہمدان رحمتہ اللہ علیہ سۭتۍ 700 سادات علاوٕ، أڑۍ ٲسۍ آلریڈی ییٚتہِ شیخ العالم وغیرہ۔ کٲنٛسہِ ہُنٛد مکان چھُنہٕ ییٚتہِ۔ تِمن چھُ پتہٕے، "وتتخذون مصانع لعلکم تخلدون"۔ یہِ چھُ وبال میانہِ خٲطرٕ۔ کیازِ چھُ وبال؟ رۄب چھُ فرماوان کہ اے مال نہ خرچاون والے، زکوٰۃ نہ دِنہٕ والے، ییٚلہِ قیامت برپا گژھِ نا، یہِ چھِ سارنٕے وٕچھِنۍ۔ یوم یحمی علیہا فی نار جہنم فتکوی بہا جباہہم و جنوبہم و ظہورہم، ما ہذا ما کنزتم لانفسکم فذوقوا ما کنتم تکنزون۔ پتہٕ یہِ مال اننہٕ، یتھ نہٕ زکوٰۃ دیُت نہٕ کینٛہہ، صدقہٕ دیُت نہٕ کینٛہہ، خیرات دیُت نہٕ کینٛہہ، بالخصوص چھُ سارِ فہرست زکوٰۃ۔ یُتھ نہٕ دٔپِو تٔہر کٔر تہٕ أسۍ مۄکلے، یہِ نہ تۄہہِ سونٛچ دیُتھو، تہِ چھو غلط فہمی۔ تہرِ سۭتۍ ؤسِو نہٕ نفع کینٛہہ۔ سُہ چھُ صدقہٕ، عام صدقہٕ۔ سُہ چھُ پنٕنۍ الصدقات رد البلا، پنٕنۍ بلاے دوٗر کرنہٕ خٲطرٕ۔ مگر یہِ چھُ فرض، فرض، فرض۔ اگر نہٕ یہِ فرض ادا کوٚر، روزٕ چھے گژھ ژھٹراو۔ بہٕ چھُسے ونان گارنٹی سان۔ اگر نہٕ زکوٰۃ دِوان چھُکھ، مہ پر نماز، کِہیٖنۍ چھے نہٕ۔ اگر نہٕ زکوٰۃ چھُکھ دِوان، عمرہس چھُکھ گژھان، حجس چھُکھ گژھان، مہ گژھ۔ ژےٚ چھُیی نہٕ، قرآن چھُے واضح کران، الذین لا یؤتون الزکوٰۃ، یِم لُکھ نہٕ زکوٰۃ چھِ دِوان، ہم بالآخرۃ ہم کافرون، تِمن چھُنہٕ یقیٖنٕے آخرتس پٮ۪ٹھ، تِم چھِ کٲفر۔ کم؟ زکوٰۃ نہ دِنہٕ وٲلۍ۔ یُس کٲفر چھُ، تٔمِس چھا نماز؟ تٔمِس چھا روزٕ؟ تٔمِس چھا حج؟ ہاں؟ تیٚلہِ ما چھِ أسۍ تہِ، اللہ تعالیٰ بچٲیِن، مُسلمان نما کٲفر؟ ریش تھاونہٕ سۭتۍ مہٕ دپ ژٕ مےٚ ووت زکوٰۃ نکھٕ۔ ٹوٗپۍ دِنہٕ سۭتۍ یُتھ نہٕ شک آسہِ، یہِ زکوٰۃ ووت مےٚ نکھٕ۔ یہِ لباس لاگنہٕ سۭتۍ یہِ شک آسہِ، مےٚ ووت زکوٰۃ نکھٕ۔ زکوٰۃ چھُ سُہ چیٖز یتھ حضور صلی اللہ علیہ وسلمو فرمو، ٲخر زمانس منٛز باسہِ یہِ جُرمان۔ یہِ کس باسہِ؟ کٲفرن۔ زکوٰۃ کس دیُن؟ قحط سٲلی گژھِوٕ، بے روزگٲری گژھِوٕ۔ کمہِ موٗجوٗب گژھِ؟ ییٚلہِ نہٕ زکوٰتٕے دِمو۔ زکوٰۃ نہ دِنہٕ وٲلِس قومس منٛز وۄتھِ قحط سٲلی، بے روزگٲری۔